अस्सलाम वालेकुम डियर स्टूडेंट्स। आज करो दी क्लास 11th मज चैप्टर नंबर 5 कॉम्प्लेक्स नंबर्स एंड क्वाड्रेटिक इक्वेशंस यह करो आज स्टार्ट पढ़न। अम ब्रोह कि वो कॉम्प्लेक्स नंबर्स कमन वन गोड जो क्वेश्चन गसन एराइज ये अगर मे 10th मज पोर्मुत क्वाड्रेटिक इक्वेशंस क्या परो तेल ये बे क्वाड्रेटिक इक्वेशंस तुह पता यम दी क्वाड्रेटिक इक्वेशंस ये टाइप ax स्क्वायर प्लस bx प्लस c अत वन नाव यह गई क्वाड्रेटिक इक्वेशन इज इक्वल टू 0। नाव उस a b c क्या कॉन्स्टेंट्स बे ब्या कंडीशन कि a यह गि जीरोस बराबर आसन कहीं क्या अगर a जीरोस बराबर ओस तमुक मतलब गो तेल यह टर्म ये तेल रोज नी क्वाड्रेटिक इक्वेशन की बल्कि यह बन तम सात लीनियर इक्वेशन। मगर चूंकि वन क्वाड्रेटिक इक्वेशन डेफिनेशन अमुक मतलब गो तेल एक्स स्क्वायर कोएफिशिएंट यानी कि वेरिएबल्स स्क्वायर तमिक कोएफिशिएंट यह गि कम अज कम 0 आसन कह तेल क्वाड्रेटिक इक्वेशन। नाउ ऑलरेडी पोर्मुत 10th क्लास मज मगर तुह याद यम सात 10th क्लास मज कड़ान अमुक डिस्क्रिमिनेंट यथ डी वन नाव सो डिस्क्रिमिनेंट कत बराबर सह बराबर b स्क्वायर माइनस 4ac b स्क्वायर माइनस 4ac पे वुचान यह डिस्क्रिमिनेंट अत त्रे केस बनान। नंबर 1 यह डी यह हेक बराबर 0 इथे पे नंबर 2 यह डी यह हेक ग्रेटर देन 0 इथे पे यह डी यह हेक लेस देन 0। नाउ यम केस यम सात डी बराबर 0 अम सात रियल एंड इक्वल रूट्स इथे पे यम सात तुम वुचान यम सात डी ग्रेटर देन 0 अम सात पोर्मुत 10th क्लास मज कि अमिक रूट्स तम रियल बे अनइक्वल। मगर मसल कि यमी केसुक यम सात डी लेस देन 0 अम सात 10th क्लास मज लेखान अत नो रियल रूट्स वनुक मतलब यह कि कहीं रियल नंबर एग्जिस्ट गसान युस बह एक्स बदल यथ इक्वेशन मज कर सबस्टिट्यूट यह इक्वेशन क्या गए सेटिस्फाई। असली यह यूनिट ये चैप्टर नंबर 5 पारान कॉम्प्लेक्स नंबर्स एंड क्वाड्रेटिक इक्वेशंस अत मज यशो कि दिमो यथ सवाल जवाब यह केस यानी कि यम सात डिस्क्रिमिनेंट लेस देन 0 अम सात कित पे कड़ोक रूट बह दिम तुह एग्जाम्पल मिसाल के तौर पर अगर तुह एग्जाम्पल दिम बह ये मिसाल तुह वुचो एक्स स्क्वायर प्लस 1 इज इक्वल टू 0 यह क्वाड्रेटिक इक्वेशन बिकॉज अत मज हाइस्ट पावर एक्सस सह 2 तमिक मतलब गो इट इज़ ए क्वाड्रेटिक इक्वेशन। नाउ बह वन तुह क्या कह रियल नंबर एग्जिस्ट गसान युस ये एक्स बदल त्रावक यथ मज यह इक्वेशन गए सेटिस्फाई गसन मतलब गो बह थोड़ा बहुत बे स्टेप कर बह लिखित इत पे एक्स स्क्वायर इज इक्वल टू -1 बिकॉज +1 कर बह ट्रांसपोज युथ ट्रांसपोज कर तार राइट हैंड साइडस मज यह बन -1 बराबर। नाउ सलूशन मतलब क्या गो सलूशन मतलब गो ये एक्स अत एक्सस क्या वैल्यू त्रावक सच दैट सह बराबर पे कत सह -1 बराबर। तो वो यम सात कह रियल नंबर निमोन कह रियल नंबर निमो तथ रियल नंबरस करो स्क्वायर सह यी नेगेटिव तमुक मतलब गो तेल सिस्टम ऑफ रियल नंबर्स सिस्टम ऑफ रियल नंबर्स आर सर डिनोट आर सर डिनोट बल्कि त्रावान ये जरख अत वन नाव ब्लैक बोर्ड आर यह ब्लैक बोर्ड आर कर रिप्रेजेंट सेट ऑफ रियल नंबर्स तमाम रियल नंबर्स कर रिप्रेजेंट यथ आरस मज अगर वो अत कहीं सह नंबर युस तुलहक पे त्रावक ये एक्स बदल पे करक तथ स्क्वायर तो सह क्या यह पे -1 बराबर। यह चैप्टर पर्नुक मकसद ये कि वो कम नंबर्स हेकोक नए अनित तमुक मतलब गो तेल सेट ऑफ रियल नंबर्स यह तेल वन अडल्युक यह तेल बराबर गोमुत वन कह गो तमुक मतलब गो वन कम तान नंबर यम ान तेल तम नंबर ानोक वो तम नंबर्स यम जन इसन क्वाड्रेटिक इक्वेशन कर सेटिस्फाई यमन हूँ डिस्क्रिमिनेंट लेस देन 0 तमन नंबरन पे वन कॉम्प्लेक्स नंबर्स। नाउ तेल पर्न गोड कॉम्प्लेक्स नंबर्स यथ मज गोड वो कॉम्प्लेक्स नंबर्स क्या तो तम पे वो यम जन क्वाड्रेटिक इक्वेशन यम मे तुम वन तम क्वाड्रेटिक इक्वेशन यमन हूँ डिस्क्रिमिनेंट लेस देन 0 तमन कित पे रूट कड़ान ये गो तेल तोर फिक्र कि सेट ऑफ रियल नंबर्स सेट ऑफ रियल नंबर्स
یہِ نَسا چھُنہٕ وٕنہِ پوٗرٕ تیٚلہِ ایٚکسٹٮ۪نٛڈ گوٚمُت کینٛہہ تیٚلہِ کیٛاہ چھِ اَسہِ کَرُن کٲم تیٚلہِ چھِ اَسہِ یہِ بیٚیہِ ایٚکسٹٮ۪نٛڈ کَرُن ایٚکسٹٮ۪نٛڈ مطلب گوٚو اَتھ منٛز چھِ اَسہِ بیٚیہِ کینٛہہ نمبر کَرٕنۍ تیٚلہِ ایڈ کَرٕنۍ اَسہِ تِم نمبٲرٕس یِم زَن تہِ کٕمَن کواڈریٹِک اِکویشَن آسان روٗٹٕس آسان یِم زَن تہِ وَنو أسۍ یِمَن ہُنٛد ڈِسکرٛمنَنٹ چھِ آسان لیس دٮ۪ن 0. اچھا اَمہِ پَتہٕ چھِ أسۍ وٕچھان ییٚمہِ ساتہٕ ژےٚ کَمپٕلیکٕس نمبر ٲسی ڈِفاین کَرُن أسۍ چھِ گۄڈٕ کَران ڈِفاین اَسہِ چھِنہٕ وٕنیُک تام کوٚرمُتٕے ڈِفاین انڈر روٗٹ آف سم نَگیٹِو کانٹِٹی ییٚتہِ چھِ أسۍ گۄڈٕ کَران ڈِفاین انڈر روٗٹ آف -1 انڈر روٗٹ آف -1 اَتھ کیٛاہ تھاوو أسۍ ناو یہِ کُس نمبر چھِ آسان اَتھ کیٛاہ وَنو أسۍ ناو اچھا یُس یہِ انڈر روٗٹ آف -1 چھِ یہِ چھِ أسۍ کَران ڈِنوٹ ییٚتہِ میتھمیٹِکس منٛز کَرو أسۍ یہِ ڈِنوٹ آی سۭتۍ تَمیُک مطلب گوٚو ییٚتٮ۪تھ تہِ آی لیکھِتھ آسہِ بٔلکہِ چھِ اَتھ کینٛہہ نفر پَران آیوٹا گوٚو ییٚتٮ۪تھ تہِ آی لیکھِتھ آسہِ آیُک مطلب چھُ آسان تیٚلہِ انڈر روٗٹ آف -1 اچھا اگر وۄنۍ تَمیُک مطلب کیٛاہ گوٚو تیٚلہِ تَمیُک مطلب گوٚو تیٚلہِ یُس زَن تہِ آی سُکیر آسہِ تیٚلہِ آی سُکیر آسہِ تیٚلہِ برابر انڈر روٗٹ آف -1 کا سُکیر اَتہِ گژھِ سُکیر تہٕ روٗٹ کینسل ییٚمہِ ساتہٕ سُکیر تہٕ روٗٹ گژھِ کینسل تَمیُک مطلب گوٚو یہِ ٲسۍ -1 برابر اوٚتامَتھ یُس اَسہِ وٕچھے کواڈریٹِک اِکویشن یہِ ہِش کواڈریٹِک اِکویشن x² + 1 = 0 مےٚ وَنیو تۄہہِ اَتہِ کَرٕ بہٕ ٹرانسپوز یہِ +1 کَرو أسۍ ٹرانسپوز ییٚمہِ ساتہٕ ژٕ یہِ ٹرانسپوز کَرکھ گوٚو x² یی ژےٚ برابر تیٚلہِ -1 مےٚ وَنیو تۄہہِ أسۍ ژھانڈون سُہ نمبر تاکہِ ییٚمہِ ساتہٕ ژٕ تَتھ سُکیر کَرکھ سُہ گژھِ -1 برابر تَمیُک مطلب گوٚو سُہ نمبر چھُ تیٚلہِ آی گوٚو ییٚمہِ ساتہٕ ژٕ آیَس سُکیر چھُکھ کَران سُہ چھُ یِوان -1 برابر تَمیُک مطلب گوٚو تیٚلہِ یُس زَن تہِ x² + 1 چھُ اَمیُک اکھ روٗٹ چھُ تیٚلہِ آی یِوان اچھا ییٚلہِ وۄنۍ آی سُکیر اوس برابر -1 تَمیُک مطلب گوٚو تیٚلہِ پانَے یُس زَن تہِ -i² آسہِ یُس زَن تہِ -i² آسہِ -i² تہِ آسہِ برابر -i² یہِ تہِ آسہِ تیٚلہِ وَنسٕے برابر -i² یہِ آسہِ تیٚلہِ -1 برابر تَمیُک مطلب کیٛاہ گوٚو تَمیُک مطلب گوٚو تیٚلہِ یَتھ ییٚمِکۍ زٕ روٗٹ یِم ہسا چھِ x² + 1 یُس زَن تہِ کواڈریٹِک اِکویشن چھِ اَمِکۍ زٕ روٗٹ ہسا چھِ تیٚلہِ اکھ چھِ آی تہٕ بیٚیہِ چھِ اینڈ -i گوٚو یاد تھاوو أسۍ تیٚلہِ یُس زَن تہِ انڈر روٗٹ آف -1 آسان چھِ یہِ ہسا چھِ أسۍ کران کِتھ پٲٹھۍ ڈِنوٹ یہِ چھِ أسۍ کران ڈِنوٹ یہِ چھِ أسۍ کران ڈِنوٹ آی سۭتۍ تہٕ اَمہِ پَتہٕ چھِ پَتہٕ یِوان فارملی پَتہٕ یُس زَن تہِ کواڈریٹِک اِکویشن یُس زَن تہِ کَمپٕلیکٕس نمبر چھِ اَمِچ ڈیفنِشن اَمچہِ ڈیفنِشن منٛز چھِ یِوان یہِ سِمبل آی تَوے چھِ اَسہِ پیوان گۄڈٕ یہِ آی ڈِفاین کَرُن بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ یُس زَن تہِ یہِ آی آسان چھِ آی یُس آسان چھِ آی مطلب گوٚو انڈر روٗٹ آف -1 اَمہِ پَتہٕ چھِ أسۍ کران پَتہٕ کَمپٕلیکٕس نمبر ڈِفاین یہِ کَمپٕلیکٕس نمبر کیٛاہ چھِ آسان أسۍ چھِ وَنان یُس زَن تہِ یہِ کَمپٕلیکٕس نمبر آسان چھِ یہِ ہسا چھِ آسان یَتھ شکلہِ منٛز بہٕ چھُس وَنان یِتھ پٲٹھۍ اے نمبر اکھ سُہ نمبر اے نمبر آف دَ فارم یُس زَن تہِ یَتھ شکلہِ منٛز آسہِ آف دَ فارم a + ib is called a complex number گوٚو سُہ نمبر تمام تِم نمبٲرٕس یِم زَن تہِ یِمن یَتھ شکلہِ منٛز آسہِ a + ib شکلہِ منٛز آسہِ اَتھ چھِ أسۍ وَنان ناو یہِ ہسا چھُ کَمپٕلیکٕس نمبر وۄنۍ چھُ سوال ییٚتہِ یُس زَن تہِ یہِ a تہٕ b چھِ یہِ کیٛاہ چھِ آسان یِم زَن تہِ یِم a تہٕ b آسان چھِ وَیر یُس زَن تہِ a تہٕ b آسان چھِ یِم چھِ آسان رِیل نمبٲرٕس a, b these belong to the set of real numbers یِم چھِ آسان آرَس منٛز گوٚو اَسہِ توٚر فِکرِ تیٚلہِ اگر زَن تہِ ژےٚ بہٕ مِثال دِمَے ییٚتہِ فار ایٚگزامپٕل أسۍ زَن تہِ وٕچھو ییٚتہِ 3 + 2i یا i × 2 لیکھٕ بہٕ چلو i2 3 + i2 یا بٔلکہِ أسۍ ہٮ۪کو لیکھِتھ 3 + 2i تہِ ہٮ۪کو أسۍ لیکھِتھ وٕچھو ییٚتہِ چھِ تیٚلہِ a یُس چھُ سُہ چھُ برابر تیٚلہِ 3 یِتھَے پٲٹھۍ یُس b چھُ سُہ چھُ برابر 2 بیٚیہِ چھِ i تہِ ییٚتہِ منٛزٕ باگ اَتھ تَمیُک مطلب گوٚو تیٚلہِ یہِ چھِ تیٚلہِ اکھ کَمپٕلیکٕس نمبر یِتھَے پٲٹھۍ ہٮ۪کو أسۍ ؤنِتھ أسۍ ہٮ۪کو واریاہ اٮ۪گزامپٕل اَتھ دِتھ وۄنۍ زَن تہِ آسہِ مِثال کے طور پر ژھوٚرُے اکھ رِیل نمبر اکھ یا فار ایٚگزامپٕل نیچرل نمبر اکھ نِمون أسۍ وٕچھو مےٚ لٲج نہٕ ییٚتہِ a یَس تہٕ b یَس پٮ۪ٹھ کٕہٕنۍ کَنڈِشن a تہٕ b ہیٚکہِ کانٛہہ تہِ ہیٚکہِ ٲسِتھ رِیل نمبر a ہیٚکہِ 1 برابر ٲسِتھ 0 برابر ٲسِتھ وغیرہ وغیرہ کانٛہہ تہِ رِیل نمبر ہیٚکہِ ٲسِتھ گوٚو یِم تہِ یِم نمبٲرٕس بَنن ییٚمہِ ٹایپٕکۍ a + ib شکلہِ منٛز یِم نمبٲرٕس یِن یِم تمام نمبرن چھِ أسۍ وَنان ناو یِم ہسا گٔے کَمپٕلیکٕس نمبٲرٕس اچھا وۄنۍ زَن تہِ گژھِ ییٚتہِ اکھ چیٖز کٲم اگر زَن تہِ مِثال کے طور پر یُس زَن تہِ یہِ b چھِ یہِ اوس برابر 0 اچھا اَمہِ برونٛہہ کہِ أسۍ وٕچھو b چھِ برابر 0 أسۍ چھِ وَنان یَتھ a یَس تہٕ b یَس یُس زَن تہِ یہِ a یَس چھِ أسۍ وَنان ناو یہِ ہسا چھِ یہِ چھِ أسۍ کران یِتھ پٲٹھۍ ڈِنوٹ a is denoted by real part of
द कॉम्प्लेक्स नंबर, बल्कि कॉम्प्लेक्स नंबर छे पान करान डिनोट z इज इक्वल टू ये, यानी कि तमाम कॉम्प्लेक्स नंबर्स करान डिनोट अत नोटेशन z गो कॉम्प्लेक्स नंबर लेखो z इज इक्वल टू a प्लस आई बी, ए आसान अत मज यानी कि सो टर्म यथ सत आई आस कह अत वन नाव यह हसा गो रियल पार्ट ऑफ z डिनोट करान ये पे आर ई पे ब्रैकेट्स मज लेखान z यथ नाव वन यह हसा गो रियल पार्ट ऑफ z, रियल पार्ट ऑफ z। इथे पे जन वुचान बी युस जन अत आसान यानी कि जन आयस आसान अत कोएफिशिएंट बी युस आसान अत नाव वन यह हसा गो इमेजनरी पार्ट ऑफ z, डिनोट करान ये पे आई एम तो पे ब्रैकेट्स मज लेखान अत बी गो इमेजनरी पार्ट ऑफ z। ब्रैकेट जरूरी अत त्राउन कि हेको इथे पे लिखित आई एम z, आर ई जेड हेको इथे पे लिखित गो जन आई एम जेड अमुक मतलब क्या आसान, अमुक मतलब गो यह हसा इमेजनरी पार्ट ऑफ z, इमेजनरी पार्ट ऑफ z, पार्ट ऑफ z। वो जन त्रा बह तुह सवाल फॉर एग्जांपल जन लेखो ये नंबर 3 प्लस आई बी 3 प्लस आई 2 अत जन वो रियल पार्ट कत बराबर बे इमेजनरी पार्ट कत बराबर, चूँकि डायरेक्टली वुचान जन आई वगैर टर्म सह 3 तमुक मतलब गो 3 तेल रियल पार्ट अमुक यानी कि ए बराबर 3s। इथे पे जन पत आयस कोएफिशिएंट सह 2s बराबर तथ वनो नाव सह हसा इमेजनरी पार्ट यानी कि बी बराबर 2s। उल्ट जन कर बह ब्या चीज़ बह दिम तुम ब्या नंबर फॉर एग्जांपल 4 माइनस आई 3 वन तो अमुक रियल पार्ट कुछ अमुक इमेजनरी पार्ट कुछ। रियल पार्ट वन सहल बिकॉज रियल पार्ट्स मज क्या करान वुचान आई वगैर कुछ आई वगैर 4, मगर तम ब्रोह पे नजर अत मजबाग अत माइनस बह कर गो चेंज बह अन गो ये शक्ल मज ए प्लस आई बी फॉर्म अत वन यह हसा गई कॉम्प्लेक्स नंबर स्टैंडर्ड फॉर्म गो स्टैंडर्ड फॉर्म मज अन बह गो बह लेख ये बराबर तेल 4 अत त्रा बह मजबाग प्लस पत लेखोन आई अच्छा ये माइनस यह थावन बह तेल -3 सत वो ये सात तुम कंपेयर करान हुथ फॉर्म सत ए प्लस आई बी फॉर्म सत यह आव तेल अत फॉर्म मज गो बह लेख तेल जन अमुक रियल पार्ट यमुक रियल पार्ट सह हसा ए तो सह हसा बराबर 4s। इथे पे जन अमुक इमेजनरी पार्ट बी सह हसा बराबर तेल -3s। गो वो तुल तेल फिक्र तेल जन आसान कह नंबर ए प्लस आई बी फॉर्म मज अगर यह वेयर ए एंड बी आर रियल नंबर्स बे आई तुम पत आई बराबर आई इज इक्वल टू √(-1) यम नंबर्स यमन वन बह नाव यम हसा कॉम्प्लेक्स नंबर। वो जन गई ये मिसाल के तौर पर बी हसा ई 0s बराबर, बी ई 0s बराबर अमुक मतलब क्या गो तेल अमुक मतलब गो तेल इमेजनरी पार्ट 0 यम सात इमेजनरी पार्ट रूद 0 अत क्या रूद तेल अत रूद तेल सिर्फ ए येस अत मज तेल इमेजनरी पार्ट इथन नंबरन वन नाव यम हसा गई प्योरली रियल नंबर्स, प्योरली रियल, प्योरली रियल मतलब गो अत हसा इमेजनरी पार्ट 0 प्योरली रियल मतलब गो असली यम हसा रियल नंबर्स गो यम तमाम रियल नंबर्स आसान तमाम रियल नंबर्स यम आसान यम ति असली कॉम्प्लेक्स नंबर्स, तमाम रियल नंबर्स आसान कॉम्प्लेक्स नंबर्स फर्क क्या यमन मज इमेजनरी पार्ट 0s बराबर। दोमिस केस मज जन गई मिसाल के तौर पर यह गया ओतान बी आ 0s बराबर वो जन ए 0s बराबर अगर जन ए 0s बराबर तेल क्या रूद अत तमुक मतलब गो तेल रियल पार्ट मकल्याव अत अत क्या तेल कॉम्प्लेक्स नंबर सह आ तेल यथ शक्ल मज आई बी गो अत अमिस रियल पार्ट तेल अत सिर्फ इमेजनरी पार्ट यमन वन बह नाव इथन नंबरन वनो नाव यम हसा प्योरली इमेजनरी, प्योरली इमेजनरी नंबर्स। प्योरली इमेजनरी नंबरन मज क्या तेल अत रियल पार्ट आसान कहीं तेल यम सात वो लोग पता वो कॉम्प्लेक्स नंबर्स गो कॉम्प्लेक्स नंबर डिनोट करान तेल जेड सत बराबर तेल ए प्लस आई बी अम पे तेल ऑपरेशन कर डिफाइन अस पता वुक तम करान रियल नंबरन ऐड करान रियल नंबरन सबट्रैक्शन करान रियल नंबरन इथे पे मल्टीप्लिकेशन इथे पे करान डिवीजन तो कॉम्प्लेक्स नंबरन कित पे करो ऑपरेशन यानी कि कित पे करो ऐड कित पे करो इथे पे इन मल्टीप्लिकेशन सबट्रैक्शन यम सात एडिशन तर फिक्र सबट्रैक्शन गो पाने पत इथे पे मल्टीप्लिकेशन कित पे करो डिवीजन कित पे करो वो वो तेल गडनेथ जन एडिशन ऑफ 2 कॉम्प्लेक्स नंबर्स एडिशन ऑफ 2 कॉम्प्लेक्स नंबर्स कित पे करो
اَمہِ خٲطرٕ کیٛاہ کَرو أسۍ کٲم اَمہِ خٲطرٕ نِمو أسۍ 2 کَمپٕلیکٕس نمبٲرٕس اَکھ کَمپٕلیکٕس نمبر نِمَن بہٕ A + IB چلو أمِس وَنہٕ بہٕ ناو یہِ ہسا چھِ Z1 گوٚو Z1 اِز اےٚ کَمپٕلیکٕس نمبر مےٚ ہسا چھِ 2 نمبٲرٕس 2 کَمپٕلیکٕس نمبٲرٕس Z1 اِز ایٖکوَل ٹُو أمِس ہسا چھِ ناو A + IB یعنی کہِ اَتھ ہسا چھِ رِیَل پارٹ A اِمیجنٔری پارٹ چھِ B یِتھَے پٲٹھۍ چھِ بیٛاکھ اَکھ کَمپٕلیکٕس نمبر اَتھ چھِ ناو Z2 تہٕ یہِ ہسا چھِ برابر C + ID اَمیُک رِیَل پارٹ چھِ C یَس برابر یِتھَے پٲٹھۍ یُس زَن تہِ اَمیُک اِمیجنٔری پارٹ چھِ سُہ چھِ D یَس برابر أسۍ کِتھ پٲٹھۍ کَرو یِمَن ایڈ یعنی کہِ یُس زَن تہِ Z1 + Z2 چھِ اَمیُک کیٛاہ مطلب چھُ آسان یہِ کِتھ پٲٹھۍ کَرو أسۍ یِمَن دۄن ایڈ گوٚو یُس Z1 + Z2 آسان چھِ Z1 + Z2 چھِ أسۍ یِتھ پٲٹھۍ ڈِفاین کَران أسۍ چھِ کَران کٲم ییٚتہِ یُس زَن تہِ یہِ رِیَل پارٹ تہٕ رِیَل پارٹ آسان چھِ یِمَن چھِ أسۍ کَران الگ ایڈ گوٚو یُس یہِ A چھِ A یَس گژھِ کَتھ سۭتۍ ایڈ A یَس گژھِ C یَس سۭتۍ ایڈ گوٚو یُس زَن تہِ یہِ رِیَل پارٹ آسہِ Z1 + Z2 سُہ آسہِ برابر تیٚلہِ A + B رِیَل پارٹٕس کَرو أسۍ الگ ایڈ پٕلَس یُس زَن تہِ اِمیجنٔری پارٹ چھِ اِمیجنٔری پارٹٕس گژھِ الگ ایڈ یعنی کہِ اِمیجنٔری پارٹ اوس اَکیُک B بیٚکِس اوس اِمیجنٔری پارٹ D تہٕ I تھاووس أسۍ نیٚبرٕ کَنۍ یِتھ پٲٹھۍ چھِ أسۍ کَران ایڈِشَن آف 2 کَمپٕلیکٕس نمبٲرٕس مِثال کے طور پر تۄہہِ زَن تہِ آسہِ کَرُن 3 + I4 یہِ چھی ژےٚ اَکھ کَمپٕلیکٕس نمبر دِتھ اَتھ چھی ژےٚ کَرُن ایڈ بیٛاکھ اَکھ کَمپٕلیکٕس نمبر مِثال ژےٚ ہسا چھی کَرُن اَتھ 5 + I9 سپوز کِتھ پٲٹھۍ گژھِ ایڈ یِمَن دۄن کَمپٕلیکٕس نمبرَن اِز ایٖکوَل ٹُو رِیَل پارٹٕس کَرٕ بہٕ رِیَل پارٹٕس سۭتۍ یعنی کہِ یُس زَن تہِ یہِ 3 ییٚتہِ چھِ 3 یَس کَتھ سۭتۍ گژھِ ایڈ 3 یَس گژھِ 5 سۭتۍ ایڈ گوٚو 3 + 5 یِتھَے پٲٹھۍ کیٛاہ گژھِ یہِ تھاوُن أسۍ برٛیکٹَس منٛز یِتھَے پٲٹھۍ گوٚژھ پٕلَس I ٹایمٕز أنٛدرٕ کَنۍ گژھِ اِمیجنٔری پارٹَن دۄن ایڈ اِمیجنٔری پارٹ چھِ أکِس گۄڈنِکِس چھِ 4 یِتھَے پٲٹھۍ دوٚیمِس کیٛاہ سا چھِ 9 گوٚو 4 + 9 سُہ کَتھ برابر یی پَتہٕ سُہ یی پَتہٕ برابر 5 تہِ گٔے 8 پٕلَس I ٹایمٕز 9 + 4 اِز ایٖکوَل ٹُو 13 سو دیَر فور دِس اِز ایٖکوَل ٹُو 13 ٹایمٕز I یِتھ پٲٹھۍ کَرو أسۍ یِمَن ایڈ تہٕ سَبٹرٛیکشَن تہِ گژھِ یِتھَے پٲٹھۍ سَبٹرٛیکشَن ییٚمہِ ساتہٕ أسۍ کَرو سُہ تہِ گژھِ یِتھَے پٲٹھۍ ماینَس آسہِ تَتھ منٛز باگ پَتہٕ گژھِ رِیَل پارٹٕس رِیَل پارٹ اِمیجنٔری پارٹٕس گژھِ پَتہٕ اِمیجنٔری پارٹ اَمہِ پَتہٕ وٕچھو أسۍ یُس زَن تہِ کَمپٕلیکٕس نمبر 2 آسَن مےٚ دِتھ یِمَن دۄن کَمپٕلیکٕس نمبرَن کِتھ پٲٹھۍ کَرٕ بہٕ پانہٕ ؤنۍ مَلٹِپلاے اگر مےٚ کَمپٕلیکٕس نمبر آسہِ دِتھ Z1 اِز ایٖکوَل ٹُو یہِ چھِ اَکھ کَمپٕلیکٕس نمبر یہِ چھِ برابر Z1 اِز ایٖکوَل ٹُو A + IB یِتھَے پٲٹھۍ چھِ بیٛاکھ کَمپٕلیکٕس نمبر Z2 اِز ایٖکوَل ٹُو C + ID یِمَن دۄن کِتھ پٲٹھۍ کَرٕ بہٕ پانہٕ ؤنۍ مَلٹِپلاے گوٚو بہٕ لیکھٕ یِتھ پٲٹھۍ تیٚلہِ بہٕ لیکھٕ یِتھ پٲٹھۍ Z1 × Z2 سُہ ہسا آسہِ برابر کَتھ برابر آسہِ بہٕ لیکھٕ یَتٮ۪تھ A + IB اَتھ کَرٕ بہٕ مَلٹِپلاے یَتٮ۪تھ C + ID کِتھ پٲٹھۍ کَرو مَلٹِپلاے گۄڈٕ کَرٕ بہٕ یُس زَن تہِ ییٚتٮ۪تھ A ٹٔرٕم چھِ اَمہِ سۭتۍ کَرٕ بہٕ گۄڈٕ ہُمَن دۄن مَلٹِپلاے برابر یِتھ پٲٹھۍ أسۍ پالِنامِیَلَن دۄن مَلٹِپلاے چھِ کَران نَو دِس اِز ایٖکوَل ٹُو A یَس گژھِ C یَس سۭتۍ مَلٹِپلاے یہِ بَنہِ AC پٕلَس A یَس گژھِ ID یَس سۭتۍ مَلٹِپلاے سُہ بَنہِ تیٚلہِ I ٹایمٕز AD اَمہِ پَتہٕ کَرو أسۍ کٲم یُس زَن تہِ مےٚ بیٛاکھ ٹٔرٕم چھِ ییٚتہِ IB سۭتۍ کَرٕ بہٕ مَلٹِپلاے أکِس چھِ IB سۭتۍ کَرٕ بہٕ گۄڈٕنٮ۪تھ مَلٹِپلاے C یَس ییٚمہِ ساتہٕ ژٕ اَتھ کَرَکھ مَلٹِپلاے یہِ کیٛاہ حظ بَنہِ ییٚتٮ۪تھ I × BC تَمہِ پَتہٕ کیٛاہ کَرو تَمہِ پَتہٕ کَروس پَتہٕ پٕلَس گژھِ مَلٹِپلاے وۄنۍ کَتھ وۄنۍ گژھِ مَلٹِپلاے اَکھ گژھِ IB یَس تہٕ بیٚیہِ گژھِ ID یَس یِمَن دۄن گژھِ وۄنۍ مَلٹِپلاے IB × ID یِمَن دۄن کِتھ پٲٹھۍ گژھِ مَلٹِپلاے اَتہِ گژھِ گۄڈٕ I یَس تہٕ I یَس مَلٹِپلاے ییٚمہِ ساتہٕ ژٕ I × I کَرَکھ سُہ بَنہِ برابر I² تہٕ B یَس تہٕ D یَس گژھِ مَلٹِپلاے سُہ بَنہِ تیٚلہِ BD یِتھ پٲٹھۍ گژھِ مَلٹِپلاے بہٕ کیٛاہ کَرٕ کٲم بہٕ وٕچھٕ I کٕمَن سۭتۍ چھِ گوٚو تھوڑا بہت کَرٕ بہٕ ییٚتہِ وۄنۍ سالوٗ کَرنٕچ کوٗشِش نَو دِس اِز ایٖکوَل سِمپلِفاے کَرَن بہٕ یہِ بَنہِ AC پٕلَس یِتھَے پٲٹھۍ چلو یہِ لیکھون أسۍ یِتھَے پٲٹھۍ فِلحال I × AD پٕلَس گوس پَتہٕ I × BC یِتھَے پٲٹھۍ اوٚتامتھٕے وٕچھ اَسہِ یُس زَن تہِ یہِ I² آسان چھِ چوٗنٛکہِ اَسہِ چھِ پَتہ یُس زَن تہِ I آسان چھِ I چھِ آسان برابر √(-1) تہٕ I² وٕچھ اَسہِ اوٚتام تیٚلہِ چھِ آسان I² برابر -1 بِکاز ییٚمہِ سایڈٕ تہِ گژھِ سُکیرِنٛگ سُکیر روٗٹ گژھِ کینسَل گوٚو بہٕ لیکھٕ تیٚلہِ یَتٮ۪تھ یہِ ہسا آسہِ تیٚلہِ برابر -BD یُس زَن تہِ وۄنۍ رِیَل نمبٲرٕس اَتہِ روٗدۍ یعنی کہِ رِیَل پارٹ یُس زَن تہِ روٗدۍ سُہ کَرَن بہٕ الگ وٕچھ سا AC چھُ اَتھ چھی نہٕ I سۭتۍ یِتھَے پٲٹھۍ چھِ بیٛاکھ اَکھ ٹٔرٕم سُہ چھُ BD اَتھ تہِ چھُنہٕ I سۭتۍ کینٛہہ یہِ لیکھَن بہٕ الگ گوٚو یِتھ پٲٹھۍ پَتہٕ گوس پٕلَس یِمَن دۄن نیرِ منٛزبٲگمٮ۪ن دۄن یِمَن دۄن ٹٔرمَن کیٛاہ سا نیرِ I کامَن اَتہِ I کَڑو أسۍ کامَن اَتہِ کیٛاہ بَچاو تیٚلہِ
اَتہِ بَچاو تیٚلہِ AD + BC گوٚو یِتھ پٲٹھۍ کَرٕ بہٕ تیٚلہِ ڈِفاین پرٛوڈَکٹ آف 2 کَمپٕلیکٕس نمبٲرٕس. أسۍ ہٮ۪کو ڈایریکٹلی یہِ فارمولا کٔرِتھ اٮ۪پلاے. فارمولا کیٛاہ مطلب ڈایریکٹلی ہٮ۪کو أسۍ یِہوٚے چیٖز اٮ۪پلاے کٔرِتھ. گوٚو یُس یہِ A چھِ ییٚتٮ۪تھ A چھِ رِیَل پاٹ آف Z1 اَتھ گژھِ مَلٹِپلاے رِیَل پاٹ آف Z2 ییٚکیٛاہ چھُ C یہِ ماینَس گژھِ اَتھ اِمیجنٔری پاٹ آف Z1 مَلٹِپلایڈ باے اِمیجنٔری پاٹ آف Z2. یِتھَے پٲٹھۍ کیٛاہ سا چھِ پَتہٕ ییٚتہِ رِیَل پاٹ آف Z1 IS کوفِشَنٹ مَلٹِپلاے چھِ اَتھ اِمیجنٔری پاٹ آف Z2 پَتہٕ چھِ اِمیجنٔری پاٹ آف Z1 مگر ییٖژاہ دٔلیٖل چھِنہٕ یاد تھاونٕچ ضوٚرَتھ کینٛہہ. أسۍ کَرو سِمپلی ییٚمہِ ساتہٕ ژےٚ کَمپٕلیکٕس نمبر دِتھ آسنَے 2 کَمپٕلیکٕس نمبر آسنَے ژےٚ دِتھ آسان أسۍ آسو سِمپلی کَران یِمَن دۄن کیٛاہ یِمَن دۄن آسو أسۍ پانہٕ ؤنۍ مَلٹِپلاے کَران بِلکُل یِتھَے پٲٹھۍ. اَکہِ اَکہِ آسو أسۍ کَران یِتھ پٲٹھۍ زَن تہِ أسۍ دۄن پالِنامِیَلَن پانہٕ ؤنۍ مَلٹِپلاے چھِ کَران برابر آسو أسۍ تِتھَے پٲٹھۍ کَران مَلٹِپلاے. اَمہِ پَتہٕ چھِ پَتہٕ مسلہٕ اَمہِ پَتہٕ کوٚرُتھ ژےٚ مَلٹِپلِکیشَن وۄنۍ ڈِفاین. اَمہِ پَتہٕ چھِ پَتہٕ بیٛاکھ اَکھ سوال گژھان پٲدٕ کہِ کیٛاہ مَلٹِپلِکیٹِو اِنوٲرٕس چھا گژھان ایٚگزِسٹ. مَلٹِپلِکیٹِو اِنوٲرٕس مطلب کیٛاہ گوٚو مَلٹِپلِکیٹِو اِنوٲرٕس مطلب گوٚو اگر ژےٚ کانٛہہ کَمپٕلیکٕس نمبر چھِ مِثال ژےٚ زَن تہِ چھی کانٛہہ کَمپٕلیکٕس نمبر Z1 یا Z چھی ژےٚ اَکھ کَمپٕلیکٕس نمبر کیٛاہ کانٛہہ کَمپٕلیکٕس نمبر چھا ایٚگزِسٹ گژھان یُس ژٕ اَتھ مَلٹِپلاے کَرہن سُہ یی ہے پَتہٕ 1 برابر. مطلب یَتٮ۪تھ برٛیکٹَس منٛز کیٛاہ کَمپٕلیکٕس نمبر لیکھکھ ژٕ سَچ دیٹ یُتھُے ژٕ یِمَن پانہٕ ؤنۍ وۄنۍ مَلٹِپلاے کَرَکھ یُس اَتہِ رِزَلٹ چھُ سُہ گژھِ یُن 1 برابر. تَتھ نہٕ وَنو أسۍ ناو پَتہٕ تَتھ کَمپٕلیکٕس نمبرَس سُہ ہَسا گوٚو مَلٹِپلِکیٹِو اِنوٲرٕس. گوٚو ایٚگزِسٹَنس آف مَلٹِپلِکیٹِو اِنوٲرٕس چھُ وٕچھان أسۍ مگر ایٚگزِسٹَنس آف مَلٹِپلِکیٹِو اِنوٲرٕس وٕچھنہٕ خٲطرٕ چھُ اَسہِ گۄڈٕ وٕچھُن کہِ یہِ کَمپٕلیکٕس نمبر گژھِ نہٕ پانہٕ 0 برابر آسُن کِہیٖنۍ. مَلٹِپلِکیٹِو اِنوٲرٕس کَرُن أسۍ ڈِنوٹ 1 ڈِوایڈِڈ باے Z سۭتۍ. گوٚو اَکھ کَمپٕلیکٕس نمبر یُس ژےٚ ٲسی Z اَمہِ خٲطرٕ آسہِ اَکھ کَمپٕلیکٕس نمبر بیٛاکھ ایٚگزِسٹ گژھان یَتھ أسۍ وَنو 1 ڈِوایڈِڈ باے Z سَچ دیٹ یُتھُے ژٕ یِمَن پانہٕ ؤنۍ مَلٹِپلاے کَرَکھ سُہ کَتھ برابر بَنہِ تیٚلہِ سُہ بَنہِ برابر 1. گوٚو 1/Z چھِ آسان تیٚلہِ زَڈُک مَلٹِپلِکیٹِو اِنوٲرٕس. وۄنۍ وٕچھو أسۍ یہِ مَلٹِپلِکیٹِو اِنوٲرٕس کِتھ پٲٹھۍ کَڑو أسۍ اَتھ وَنہٕ بہٕ تۄہہِ اَتھ چھُنہٕ زیادٕ دٔلیٖل یاد تھاونٕچ ضوٚرَتھ کینٛہہ بٔلکہِ أسۍ آسو کٲم کَران سیوٚدُے کانٛہہ کَمپٕلیکٕس نمبر نِمون أسۍ مِثال فار ایٚگزامپٕل بہٕ زَن تہِ نِمَن ییٚتہِ کَمپٕلیکٕس نمبر اَکھ مَلٹِپلِکیٹِو اِنوٲرٕس آف اے کَمپٕلیکٕس نمبر مِثال کے طور پر بہٕ زَن تہِ نِمَن ییٚتہِ کَمپٕلیکٕس نمبر اَکھ Z = 3 + 2i. بہٕ وٕچھِ ہا بہٕ کُس کَمپٕلیکٕس نمبر ژھانٛڈَن سَچ دیٹ بہٕ کَرَن یَتھ سُہ مَلٹِپلاے پَتہٕ یی ہے سُہ 1 برابر. تَتھ وَنہٕ بہٕ نہ سُہ ہَسا گوٚو مَلٹِپلِکیٹِو اِنوٲرٕس. وٕچھ بہٕ کیٛاہ کَرٕ ییٚتہِ بہٕ کَرٕ ییٚتہِ یِتھ پٲٹھۍ تیٚلہِ بہٕ لیکھٕ تیٚلہِ یِتھ پٲٹھۍ Z × 1/Z × 1/Z یعنی کہِ مےٚ چھُ تیٚلہِ کَڑُن 1/Z Z × 1/Z. مَلٹِپلِکیٹِو اِنوٲرٕس بَننہٕ خٲطرٕ کیٛاہ گژھِ گژھُن یِمَن دۄن ہُنٛد پرٛوڈَکٹ گژھِ یُن 1 برابر. گوٚو بہٕ کَڑٕ تیٚلہِ 1/Z ییٚتہِ 1/Z کِتھ پٲٹھۍ کَڑُن أسۍ بہٕ لیکھٕ یِتھ پٲٹھۍ تیٚلہِ سیوٚدُے لیکھٕ بہٕ یَتٮ۪تھ تیٚلہِ بہٕ لیکھٕ تیٚلہِ یِتھ پٲٹھۍ یہِ ہَسا چھِ 1/Z آسان 1/Z Z چھُ پَتہٕے مےٚ Z چھِ برابر 1 یہِ چھِ برابر تیٚلہِ 3 + 2i. پَتہٕ کِتھ پٲٹھۍ اَنہٕ ژٕ پَتہٕ چھِ مَسلہٕ اَصلی یہِ چھِ اَنُن ژےٚ سٹنٛڈاڈ فارموٗلا. سٹنٛڈاڈ فارموٗلاہَس کِتھ پٲٹھۍ اَنُن أسۍ اَتھ کَرٕ بہٕ بۄن کَنٮ۪تھ یَتھ أسۍ وَنان چھِ ناو ریشنلایزیشَن تہٕ بہرحال بہٕ کَرٕ یَتھ مَلٹِپلاے یِتھ پٲٹھۍ بہٕ لیکھٕ یہِ برابر 1 ڈِوایڈِڈ باے یہِ حظ گوٚو ییٚتہِ 3 + 2i. اَتھ کَرٕ بہٕ مَلٹِپلاے 3 - 2i ڈِوایڈ تہِ کَرٕ بہٕ اَتھ 3 - 2i. پَتہٕ کیٛاہ کَرو أسۍ کٲم بہٕ لیکھٕ یہِ برابر پٮ۪ٹھٕ کَنۍ گژھِ مَلٹِپلاے یہِ کیٛاہ حظ بَنہِ یہِ 3 - 2i. بۄنہٕ کَنۍ چھُو تۄہہِ پَتہٕے بۄنہٕ کَنۍ لَگہِ فارموٗلا اَتھ a + b × a - b. سُہ کَتھ برابر چھُ آسان سُہ چھُ آسان برابر a² مطلب گوٚو ییٚتہِ 3² بِکاز a چھِ برابر 3 یہِ گوٚو 3² ماینَس بَنہِ یہِ b² چھِ برابر 2i سُہ گوٚژھ تیٚلہِ 2i². اچھا پَتہٕ کَتھ برابر بَنہِ یہِ پَتہٕ بَنہِ یہِ برابر تیٚلہِ 3 - 2i پٮ۪ٹھٕ کَنۍ یِتھَے پٲٹھۍ 3 - 2i. بۄنہٕ کَنۍ کیٛاہ گژھِ بۄنہٕ کَنۍ گژھِ 3 × 3 = 9 یِتھَے پٲٹھۍ گوٚژھ پَتہٕ ماینَس چھُ منٛزٕ باگ ٲسۍتٕے سُکیر کَرُن ڈِسٹِرٛبیوٗٹ ییٚمہِ ساتہٕ ژٕ 2 دِکھ سُکیر یہِ بَنہِ 4. اچھا آیَس دِمو سُکیر سُہ کَتھ برابر بَنہِ سُہ بَنہِ برابر -1. فاینٔلی یی ژےٚ یہِ برابر 3 - 2i ڈِوایڈِڈ باے اچھا ییٚتہِ گوٚژھ تیٚلہِ یہِ 9 یِتھَے پٲٹھۍ ماینَس گوٚژھ پٕلَس بیٚیہِ گوٚژھ برابر پَتہٕ 4 9 تہٕ 4 کٔژ گٔے 9 تہٕ 4 گٔے 13 یہِ گوٚژھ برابر تیٚلہِ 3 ڈِوایڈِڈ باے 13 کَرَن بہٕ الگ الگ یہِ گوٚژھ 3 ڈِوایڈِڈ باے 13 بیٚیہِ گوٚژھ -2 ڈِوایڈِڈ باے 13 بیٚیہِ گوٚژھ i. تَمیُک مطلب کیٛاہ گوٚو تَمیُک مطلب گوٚو یُس زَن تہِ یہِ نمبر چھُ 3 ڈِوایڈ باے 13 - 2 ڈِوایڈ باے 13 یُس زَن تہِ یہِ نمبر چھِ
यह हسا छ येमि कॉम्प्लेक्स नंबरुक मल्टिप्लिकेटिव इनवर्स यानी कि यम साथ बह अमन पान वही कर मल्टीप्लाई अमन हुंद प्रोडक्ट ई बराबर तेल कत सो ई बराबर तेल -1 सॉरी सो ई बराबर तेल +1 गो यह गो तेल मल्टिप्लिकेटिव इनवर्स अम पत क्या वुचान अम पत वुचान पत पावर्स ऑफ आई चलो अस हसा वुच वो आई बराबर -1 मगर मे जन तह कड़न मिसाल के तौर पर आई पावर कह बोड़ नंबर आई जन तह ज्यादा पावर मिसाल मे जन तह कड़न ये आई पावर 100 अहन बह कित पे कल आई पावर 100 मे सिर्फ पता कि आई स्क्वायर हसा बराबर मे पता आई स्क्वायर हसा बराबर -1 इथे पे आई बराबर √-1 वो जन तह कड़न मे आई पावर 100 कित पे कड़ो तो तम खतर मे कह फार्मूला बनावन गोडनेथ ये फार्मूला क्या बूच ट्रेंड क्या पावरस क्या ट्रेंड बनान सो ट्रेंड कर बह इस्तेमाल बह निम अके साथ फार्मूला बनाइथ गो वो ये तेल जन पावर्स ऑफ आई कत बराबर गो गोडनिक पावर आई सह गो तेल आई पावर 1 सह गो आई पाने सह बराबर ये √-1 अम पत यम साथ स्क्वायर करक आई स्क्वायर सह बराबर पत कत सह बराबर पत -1 यम साथ बह करक आई क्यूब कत बराबर हेको लिखित आई क्यूब हेको लिखित बराबर आई स्क्वायर इंटू आई नौ आई स्क्वायर बराबर -1 गो आई स्क्वायर बदल हेको -1 मल्टीप्लाई कर अमिस पत आई सह गो बराबर पत -आई तेल अम पत क्या वो अम पत वो जन आई पावर 4 कत बराबर हेको लिखित आई पावर 4 हेको लिखित बराबर चलो लिखो आई स्क्वायर इंटू आई स्क्वायर बिकॉज बेस आर सेम पावर्स आर एडेड नौ आई स्क्वायर बराबर -1 गो अम बदल गो -1 मल्टीप्लाई ब्या आई स्क्वायर अम बदल लिखो बी -1 नौ -1 का स्क्वायर सह कत बराबर यी पत सह बराबर 1 यह चीज़ कर बह इस्तेमाल जन आई पावर 4 आई पावर 4 इज ऑलवेज इक्वल टू 1 यह चीज़ करो इस्तेमाल नाउ वो जन लिख बह कह बोड़ पावर फॉर एग्जांपल ये आई पावर 4k आई पावर 4k मतलब गो इट इज़ अ मल्टीपल ऑफ 4 वेयर k इज़ एन इंटीजर यह हेक नेगेटिव तो पॉजिटिव तो बह कित पे हेकि करित बह हेकि यित पे लिखित आई पावर 4 अंदर कनित पत खाल बह ये होल पावर k तो सह कत बराबर आस पत तो आई पावर 4 वुच आई पावर 4 1 बराबर आई पावर 4 यम साथ 1 यह कर बह यूज गो यह बन पत 1 पावर k 1 पावर k कत बराबर 1 कर खबर कत लट मल्टीप्लाई पान वन सह हमेशा 1 बराबर गो यह तेल 1 बराबर गो आईएस यम ते साद पावर इंटीग्रल मल्टीपल ऑफ 4 इंटीग्रल मल्टीपल ऑफ 4 मतलब गो 4 आस कह इंटीजर गोमुत मल्टीप्लाई सह हमेशा बराबर 1 अम पत क्या अम पत हेक पावर ब्या कित पे सह हेक आई पावर 4k + 1 गो मल्टीपल ऑफ 4 नेर अलग पत आस 1 हुरन अत सह कित पे हेको लिखित आई पावर 4k + 1 बह कित पे लिखित आई पावर 4k इंटू आई पावर 1 नौ आई पावर 4k वुच सह 1 बराबर पे कन यह गोस तेल 1 इंटू आई पावर 1 मतलब गोस आई सह गो 1 इंटू आई विच इज इक्वल टू आई गो आई पावर 4k + 1 हमेशा 1 बराबर सॉरी आई बराबर अम पत हेक ब्या पावर सह क्या हेक आई पावर 4k + 2 हेक ब्या पावर अत करो यह बह कर पावर्स ब्रेक बह हेक लिखित आई पावर 4k इंटू क्या हेक बह लिखित यह आई का स्क्वायर बिकॉज बेस आर सेम पावर्स आर एडेड नाउ आई पावर 4k 1 बराबर मल्टीप्लाइड बाय आई स्क्वायर कत बराबर सह बराबर -1 गो ये लिखो तेल -1 गो यह कत बराबर यह बराबर -1 अम पत ब्या पावर क्या हेक ब्या पावर हेक आई पावर 4k + 3 अत क्या करो अत कर बह पावर्स ब्रेक गो बह हेक लिखित यह आई पावर 4k मल्टीप्लाइड बाय आई का क्यूब नाउ आई पावर 4k बराबर 1 आई क्यूब कत बराबर आई क्यूब बराबर -is गो बह लिख ये तेल -i यह कत बराबर बन पत लास्ट पे यह बन पत बराबर तेल -i टोटल तेल अस तोर फिक्र तेल अच्छा अम पत क्या हेक पावर बे अम पत हेक पावर पत आई पावर
اَمہِ پَتہٕ ہیٚکہِ پَتہٕ پاوَر ٲسِتھ پَتہٕ آی پاوَر 4k + 4 یَتھ کیٛاہ گژھِ پَتہٕ کٲم یَتھ گژھِ کٲم پَتہٕ یہِ ہٮ۪کو أسۍ لیکھِتھ آی پاوَر 4 کَڑٕ بہٕ کامَن أنٛدرٕ کَنۍ چھِ k+1 نہ یہِ چھِ بیٚیہِ ہُہے اَکھ گۄڈٕنِچی فارم یہِ چھِ بیٚیہِ یِہوٚے اَکھ گۄڈٕنِچی شکل بِکاز اَتہِ آو بیٚیہِ یِہوٚے اِنٹَگرَل مَلٹِپٕل آف اگر k آسہِ اِنٹیٖجَر k+1 تہِ آسہِ اِنٹیٖجَر گوٚو ییٚتہِ آو تیٚلہِ بیٚیہِ یِہوٚے اِنٹَگرَل گوٚو یِمَے 4 فارمہٕ چھِ مےٚ پاسِبٕل تیٚلہِ 4 فارم کُس کُس چھُ پاسِبٕل تیٚلہِ نمبر 1 ژےٚ کیٛاہ ہیٚکہِ ٲسِتھ یہِ آی پاوَر 4k نو آی پاوَر 4k مطلب گوٚو اِنٹَگرَل مَلٹِپٕل آف 4 اِنٹَگرَل مَلٹِپٕل آف 4 مطلب گوٚو آیَس آسہِ گوٚمُت فورَس آسہِ گوٚمُت اِنٹیٖجَر کانٛہہ مَلٹِپلاے سُہ کَتھ برابر آسہِ تَمہِ ساتہٕ آسان سُہ چھُ آسان ہمیشہِ تَمہِ ساتہٕ 1 برابر اَصلی چھُ تۄہہِ کٲم کَرٕنۍ تۄہہِ چھُ تھاوُن صرف یِہوٚے گۄڈٕنیُکُے ییٚتہِ یاد دِس اِز ویری اِمپاٹَنٹ دِس وَن اِز ویری اِمپاٹَنٹ تہٕ باقٕے چھِ پَتہٕ اَمے پٮ۪ٹھ پَتہٕ فالو گژھان مِثال کے طور پر تۄہہِ زَن تہِ آسہِ کَڑُن ییٚتہِ کُنہِ کوسچنَس منٛز زَن تہِ آسہِ تۄہہِ بہٕ زَن تہِ ترٛاوٕ تۄہہِ سوال ییٚتہِ بہٕ وَنہٕ تۄہہِ کٔڑِو سا تُہۍ آی پاوَر 100 یُس مےٚ تۄہہِ اوٚتام وَنیو آی پاوَر 100 آی پاوَر 100 کِتھ پٲٹھۍ لیکھو أسۍ بہٕ کَرٕ اَتھ 4 سۭتۍ ڈِوایِڈ 100 کَرٕ بہٕ 4 سۭتۍ ڈِوایِڈ 100 ییٚمہِ ساتہٕ أسۍ 4 سۭتۍ ڈِوایِڈ کَرو بہٕ ہٮ۪کہٕ لیکھِتھ یہِ بہٕ لیکھٕ یہِ آی پاوَر بہٕ ہٮ۪کہٕ لیکھِتھ 4 × 25 یہِ کُس فارم آیہِ تیٚلہِ یا یِہوٚے فارم تیٚلہِ آی پاوَر 4k فارم آیہِ نو سُہ چھی ژےٚ پَتہ سُہ چھُ آسان 1 برابر اچھا وۄنۍ زَن تہِ آسہِ مےٚ آی پاوَر مےٚ زَن تہِ آسہِ تیٚلہِ 102 تیٚلہِ کیٛاہ کَرو کٲم تَمہِ ساتہٕ کَرٕ بہٕ کٲم یُس زَن تہِ 102 اَتھ چھِ کَرُن تیٚلہِ گۄڈٕ 4 سۭتۍ ڈِوایِڈ 102 کَرٕ بہٕ 4 سۭتۍ ڈِوایِڈ سُہ کَتھ برابر گوٚو سُہ گوٚو برابر 4 × 25 4 × 25 گٔیو 100 برابر اَتہِ آو تیٚلہِ 2 آو تیٚلہِ رِمایِنڈَر گوٚو بہٕ ہٮ۪کہٕ یِتھ پٲٹھۍ لیکھِتھ تیٚلہِ تۄہہِ چھِ پَتہ یُس زَن تہِ ڈِوایزَر آسان چھِ یُس زَن تہِ ڈِوِڈَنٛٹ آسان چھِ 102 سُہ کَتھ برابر آسہِ تیٚلہِ سُہ آسہِ برابر پَتہٕ تیٚلہِ ڈِوایزَر یعنی کہِ 4 مَلٹِپلایڈ باے کوشَنٹ سُہ آسہِ برابر پَتہٕ 4 مَلٹِپلایڈ باے 25 بیٚیہِ گوس پَتہٕ پٕلَس رِمایِنڈَر گوس 2 گوٚو بہٕ ہٮ۪کہٕ لیکھِتھ تیٚلہِ یہِ یِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ لیکھِتھ بہٕ ہٮ۪کہٕ لیکھِتھ تیٚلہِ یہِ آی پاوَر 4 × 25 بیٚیہِ کیٛاہ لیکھوس ییٚتہِ پَتہٕ +2 یہِ کُس فارم آیہِ تیٚلہِ یہِ آیہِ تیٚلہِ یہِ فارم آی پاوَر 4k + 2 سُہ کَتھ برابر چھُ آسان سُہ چھُ آسان برابر -1 برابر وۄنۍ اگر نہٕ تۄہہِ یہِ فارم یاد تہِ چھِ کینٛہہ زبٲنی تیٚلہِ کیٛاہ کَرو أسۍ کٲم تیٚلہِ کَرٕ بہٕ اَتہِ پاوٲرٕس بیٚیہِ ڈِسٹرٛبیوٗٹ بہٕ ہٮ۪کہٕ اِنڈایرٮ۪کٹلی کٔرِتھ بہٕ ہٮ۪کہٕ تیٚلہِ پاوَر سۭتۍ بیٚیہِ ڈِسٹرٛبیوٗٹ کٔرِتھ گوٚو بہٕ لیکھٕ یہِ برابر تیٚلہِ آی پاوَر 4 × 25 مَلٹِپلایڈ باے لیکھوس پَتہٕ تیٚلہِ آی سُکیر اچھا یہِ چھِ مےٚ پَتہ یہِ چھِ مےٚ یاد تھاوُن یہِ ہسا چھِ برابر 1 یہِ گوٚو 1 برابر مَلٹِپلاے آی سُکیر چھِ مےٚ پَتہٕے آی سُکیر چھِ آسان برابر -1 سُہ کیٛاہ حظ گوٚو برابر پَتہٕ لاسٹ پٮ۪ٹھ پَتہٕ -1 اگر تۄہہِ یہِ روٗد یاد تَمیُک مطلب گوٚو تُہۍ ہیٚکِو تیٚلہِ آیَس کانٛہہ تہِ پاوَر یُس آسہِ کانٛہہ تہِ اِنٹیٖجَر وَنو أسۍ اَمیُک پاوَر تُہۍ ہیٚکِو کٔڑِتھ تیٚلہِ آی پاوَر فار ایٚگزامپٕل تۄہہِ زَن تہِ آسہِ کَڑُن آی پاوَر 203 سُہ تہِ ہٮ۪کو أسۍ کٔڑِتھ تیٚلہِ آی پاوَر 1900 سُہ تہِ ہٮ۪کو أسۍ کٔڑِتھ گوٚو کانٛہہ تہِ پاوَر یُس آسہِ آیَس سُہ ہٮ۪کو أسۍ تیٚلہِ برٛونٛہہ کُن کٔڑِتھ اَمہِ پَتہٕ چھِ پَتہٕ اوٚتانۍ ٲسۍ نہٕ أسۍ ترٛاوان سُکیر یُس زَن تہِ یہِ نَگیٹِو نمبر چھِ تَتھ ٲسۍ نہٕ أسۍ سُکیر روٗٹ ترٛاوان کینٛہہ مگر ییٚتہِ ترٛوو اَسہِ فِلحال وۄنۍ -1 گوٚو اَسہِ وٕچھ تیٚلہِ √(-1) یُس آسان چھِ √(-1) یُس آسان چھِ سُہ ہسا چھِ آسان آیَس برابر اچھا وۄنۍ زَن تہِ آسہِ مےٚ اَمہِ بدلہٕ بیٚیہِ کانٛہہ نمبر مےٚ زَن تہِ آسہِ فار ایٚگزامپٕل بہٕ زَن تہِ وَنہٕ تۄہہِ یُس زَن تہِ آسان چھِ یِتھ پٲٹھۍ زَن تہِ وَنہٕ بہٕ تۄہہِ مےٚ ہسا چھِ ییٚتہِ √(-2) یہِ کَتھ برابر آسہِ √(-2) ییٚتہِ کیٛاہ کَرو أسۍ کٲم ییٚتہِ کَرو أسۍ کٲم یہِ چھِ آسان برابر یہِ ہٮ۪کو أسۍ ییٚتہِ یِتھ پٲٹھۍ لیکھِتھ بہٕ لیکھٕ یہِ √() أنٛدرٕ کَنۍ کیٛاہ حظ لیکھٕ بہٕ یہِ -1 × 2 نَو سُکیر یہِ روٗٹ کَرٕ بہٕ ڈِسٹرٛبیوٗٹ روٗٹ ییٚمہِ ساتہٕ ژٕ ڈِسٹرٛبیوٗٹ کَرَکھ روٗٹَس منٛز لیکھَکھ ژٕ یہِ آسہِ تیٚلہِ برابر √(-1) مَلٹِپلایڈ باے √(2) ییٚمہِ ساتہٕ ژٕ کَرَکھ ییٚتہِ √(-1) مطلب کیٛاہ گوٚو √(-1) مطلب گوٚو آی اچھا √(2) گوٚو اَسہِ یِتھَے پٲٹھۍ گوٚو یُس تہِ زَن تہِ آسان چھِ ییٚتٮ۪تھ √(-2) آسہِ √(-2) چھِ آسان برابر تیٚلہِ آی ٹایمٕز √(2) گوٚو کانٛہہ تہِ رِیَل نمبر ٲسۍتَن مِثال کے طور پر مےٚ زَن تہِ چھِ ییٚتہِ بہٕ زَن تہِ لیکھٕ وۄنۍ ییٚتہِ ہسا چھِ تیٚلہِ فار ایٚگزامپٕل مےٚ ہسا چھِ √(-9) اَتہِ کیٛاہ کَرو کٲم گوٚو یہِ ماینسہٕ بدلہٕ یی سیوٚدُے اَتھ آی تیٚلہِ گوٚو یی برابر تیٚلہِ آی ٹایمٕز √(9) سُہ گوٚژھ برابر تیٚلہِ آی ٹایمٕز 3 گوٚو یِتھ پٲٹھۍ آسو أسۍ یہِ سالوٗ کَران مگر ییٚتہِ چھُ تۄہہِ خیال تھاوُن یُس زَن تہِ مےٚ ییٚتہِ أسۍ ڈِسٹرٛبیوٗٹ کَران چھِ یہِ سُکیر یعنی کہِ یُس زَن تہِ یہِ سُکیر یُس زَن تہِ یہِ روٗٹ أسۍ ییٚتہِ ڈِسٹرٛبیوٗٹ چھِ کَران یہِ کَر چھِ اٮ۪لاوُڈ یہِ کَر ہٮ۪کو أسۍ ڈِسٹرٛبیوٗٹ کٔرِتھ
اَتھ چھِ اَکھ پنٛگہٕ گژھان مٔنٛزی. کوسچن چھُ تۄہہِ تیٚلہِ ییٚتہِ یہِ اگر تۄہہِ أنٛدرٕ کَنۍ آسہِ پرٛوڈَکٹ آف ٹوٗ رِیَل نمبٲرٕس اَتھ آسہِ پٮ۪ٹھٕ کَنۍ روٗٹ یہِ روٗٹ کَر کَرٕ بہٕ ڈِسٹرٛبیوٗٹ بہٕ کَر ہٮ۪کہٕ یہِ ڈِسٹرٛبیوٗٹ کٔرِتھ کیٛاہ اَتھ چھا کانٛہہ کَنڈِشَن اَتھ چھا کانٛہہ رٮ۪سٹِرٛکشَن کِنہٕ یہِ چھُ آلویز اٮ۪لاوُڈ تَمہِ خٲطرٕ وٕچھو أسۍ ییٚتٮ۪تھ اگر أسۍ ہٮ۪کوا لیکھِتھ 1 از ایٖکوَل ٹُو انڈر روٗٹ آف 1 بِلکُل ہٮ۪کو أسۍ لیکھِتھ بِکاز انڈر روٗٹ آف 1 چھِ أتھی برابر آسان اَمہِ پَتہٕ چھِ کیٛاہ بہٕ ہٮ۪کا لیکھِتھ یہِ انڈر روٗٹ آف 1 بدلہٕ لیکھو أسۍ أنٛدرٕ کَنٮ۪تھ -1 کا سُکیر آرام سۭتۍ ہٮ۪کو أسۍ لیکھِتھ بِکاز -1 یُک سُکیر چھِ آسان 1 برابر اَمہِ پَتہٕ کَرو أسۍ کٲم بہٕ ہٮ۪کہٕ لیکھِتھ تیٚلہِ یہِ انڈر روٗٹ آف بہٕ ہٮ۪کہٕ لیکھِتھ تیٚلہِ یہِ -1 اِنٹُو -1 کیٛازِ -1 اِنٹُو -1 مطلبٕے گوٚو -1 کا سُکیر اچھا سُکیر کَرو روٗٹ کَرو أسۍ یہِ ڈِسٹرٛبیوٗٹ بہٕ ہٮ۪کہٕ لیکھِتھ تیٚلہِ یہِ انڈر روٗٹ آف -1 ملٹِپلایڈ باے انڈر روٗٹ آف -1 انڈر روٗٹ آف -1 ملٹِپلایڈ باے انڈر روٗٹ آف -1 کَتھَس برابر گوٚو سُہ گوٚو برابر انڈر روٗٹ آف -1 کا سُکیر ییٚمہِ ساتہٕ ژےٚ وٕچھِتھ ییٚتہِ انڈر روٗٹ آف -1 کا سُکیر اچھا یہِ سُکیر تہٕ روٗٹ گژھِ کینسل سُہ کَتھَس برابر آو سُہ آو برابر تیٚلہِ -1 برابر اَمیُک مطلب کیٛاہ گوٚو ژےٚ کیٛاہ چھُکھ پرٛوٗو کَران تیٚلہِ ژٕ چھُکھ تیٚلہِ پرٛوٗو کَران 1 از ایٖکوَل ٹُو -1 اچھا یہِ کَرون أسۍ یور ٹرٛانسپوز اَمیُک مطلب کیٛاہ حظ گوٚو تیٚلہِ اَمیُک مطلب گوٚو تیٚلہِ 1 + 1 از ایٖکوَل ٹُو 0 1 + 1 از ایٖکوَل ٹُو 0 اَمیُک مطلب گوٚو تیٚلہِ 2 از ایٖکوَل ٹُو 0 اچھا ڈِوایڈِنٛگ بوتھ سایڈٕز باے 2 ییٚمہِ ساتہٕ ژٕ ڈِوایڈ کَرَکھ 2 سۭتۍ دۄنوٕیو سایڈو سُہ گوٚو 2 ڈِوایڈِڈ باے 2 از ایٖکوَل ٹُو 0 ڈِوایڈِڈ باے 2 تَمیُک مطلب کیٛاہ گوٚو تَمیُک مطلب گوٚو تیٚلہِ 1 از ایٖکوَل ٹُو 0 مۄکلیو سٲری رِیَل نمبٲرٕس مۄکلیٛاے ییٚمہِ ساتہٕ 1 آو 0 برابر سورُے کینٛہہ چھِ 0 تیٚلہِ مِثال کے طور پر زَن تہِ لیکھٕ بہٕ 100 100 ہٮ۪کو أسۍ لیکھِتھ 100 اِنٹُو 1 100 اِنٹُو 1 مگر 1 چھِ 0 برابر تَمیُک مطلب کیٛاہ گوٚو تیٚلہِ مطلب گوٚو تیٚلہِ سُہ گوٚو تیٚلہِ 100 اِنٹُو 0 100 اِنٹُو 0 کَتھَس برابر گوٚو سُہ گوٚو 0 برابر گوٚو تَمیُک مطلب گوٚو تیٚلہِ اَسہِ چھُ کَتھ تام جایہِ گڑبڑ کوٚرمُت گڑبڑ کَتٮ۪تھ کوٚر اَسہِ گڑبڑ کوٚر اَسہِ ییٚکیٛاہ یَتھ سِٹَپَس منٛز یہِ سِٹَپ چھُ رانٛگ اِٹ اِز ناٹ میتھمیٹِکلی ویلِڈ سِٹَپ یہِ چھُنہٕ میتھمیٹِکلی ویلِڈ کینٛہہ اَتھ چھُ تۄہہِ یاد تھاوُن سُکیر چھُ یُس یہِ روٗٹ چھُ آسان سُکیر روٗٹ چھِ أسۍ کَران تَمہِ ساتہٕ ڈِسٹرٛبیوٗٹ ییٚمہِ ساتہٕ زَن تی ایٹ لیٖسٹ 1 آف دَ نمبٲرٕس شُڈ بی پازِٹِو یعنی کہِ اے یا بی دۄیو منٛز اَکھ گژھِ آسُن پازِٹِو اگر دۄنوَے نَگیٹِو ٲسۍ اَتھ کیسَس منٛز چھُنہٕ أسۍ ہٮ۪کان زٕہٕنۍ یہِ روٗٹ کٔرِتھ ڈِسٹرٛبیوٗٹ گوٚو یُس زَن تہِ یہِ چھِ آسان انڈر روٗٹ آف اے اِنٹُو بی یہِ ہسا چھِ آسان برابر انڈر روٗٹ آف اے ملٹِپلایڈ باے انڈر روٗٹ آف بی یہِ ہسا چھِ آسان اَتھ برابر مگر کَر ییٚمہِ ساتہٕ زَن تی اے آسہِ گرٛیٹر دین 0 بی تہِ آسہِ گرٛیٹر دین 0 نَتہٕ آسہِ اے گرٛیٹر دین 0 بی آسہِ لیس دین 0 نَتہٕ آسہِ اے لیس دین 0 تہٕ بی آسہِ گرٛیٹر دین 0 اگر وۄنۍ دۄنوَے ٲسِم لیس دین 0 اے لیس دین 0 بی لیس دین 0 تَمہِ ساتہٕ چھِنہٕ یہِ ڈِسٹرٛبیوٗشَن چھِنہٕ تَمہِ ساتہٕ اٮ۪لاوُڈ تیٚلہِ کینٛہہ گوٚو تَمہِ ساتہٕ ہٮ۪کو نہٕ أسۍ یہِ روٗٹ تیٚلہِ ڈِسٹرٛبیوٗٹ کٔرِتھ کینٛہہ بِکاز تیٚلہِ مۄکلہِ سورُے یہِ یعنی کہِ تمام رِیَل نمبٲرٕس یِم آسان چھِ تِم یِن سٲری تیٚلہِ 0 برابر تو یُس زَن تہِ نیکسٹ ویٖڈیو آسہِ نیکسٹ ویٖڈیوَس منٛز کَرو أسۍ یُس زَن تہِ ایٚکسرسایز نمبر بِکاز تیٖژاہ پرٛٮ۪پریشَن کٔر اَسہِ وۄنۍ کہِ أسۍ ہٮ۪کو یُس زَن تہِ ایٚکسرسایز 5.1 چھِ ایٚکسرسایز 5.1 ہٮ۪کو أسۍ وۄنۍ سٲری سالو کٔرِتھ اگر تۄہہِ یہِ سورُے آسہِ یاد روٗدمٕژ